السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء وأزكى المرسلين، نبينا محمد وعلى آله وصحابته أجمعين، أما بعد. يقول الله جل وعلا: ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، ییٚمۍ سٕنٛز نعمژ تہِ اَسہِ پٮ۪ٹھ بے شمار چھےٚ۔ محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام، یِہِنٛدۍ احسانات تہِ اَسہِ پٮ۪ٹھ بے شمار چھِ۔ رمضان المبارکُک یہِ عظیٖم موقعہٕ، یُس زن سانہِ خٲطرٕ اللہ تعالیٰ سٕنٛدٮ۪ن رحماتن تہٕ برکاتن ہٕنٛدِ حصوٗلُک اکھ غنیمت موقعہٕ چھُ۔ اتھ رمضان المبارکس یِمو القابو تہٕ خطاباتو سۭتۍ نوازنہٕ آمُت چھُ، تِمن اندر چھُ امیُک اکھ لقب، سُہ گوٚو شہر الانفاق فی سبیل اللہ، یعنی اللہ تعالیٰ سٕنٛزِ وتہِ اندر خرٕچ کرنُک رٮ۪تھ۔ چونکہ اتھ چھِ پنٕنۍ وجوہات، یِمن اندر چھُ اکھ وجہ، سُہ چھُ یہِ کہِ اتھ رمضان المبارکس اندر یِم زن روزٕ أمِس انسانس پٮ۪ٹھ فرض کرنہٕ آیہِ، تِہنٛدیو مقاصدو اندرٕ چھُ اکھ بوٚڑ بارٕ مقصد کہِ أمِس انسانس گژھِ یِم زن حاجت مند آسن، مسکین و محتاج آسن، تِہنٛز یُس زن شدت چھِ تِہنٛدِ حاجتٕچ تہٕ ضروٗرتٕچ آسان، تمیُک گژھِ أمِس گژھُن احساس و ادراک۔ یِہوٚے وجہ چھُ، أمِس چھُ پرٛٮ۪تھ ساتہٕ شامنس یہِ امتحان کہِ یہِ چھا کٲنٛسہِ افطار کرناوان۔ أمِس چھُ رٮ۪تھ گُزرِتھ بیٛاکھ اکھ امتحان کہِ یہِ چھا صدقۃ الفطر ادا کران۔ بیٚیہِ چھُ أمِس امہِ علاوٕ عموٗمی امتحان یتھ رٮ۪تس اندر کہِ یہِ چھا رۄب سٕنٛزِ وتہِ اندر خرٕچ کران۔ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِس مبارک طریقہ کارس اندر ییٚلہِ أسۍ وٕچھان چھِ، سخاوت، سُہ چھُ اکھ تِہُنٛد نمایاں صفت۔ تہٕ اتھ سخاوتس اندر ٲسۍ تِم ساروی کھۄتہٕ زیادٕ، ؤری کیو رٮ۪تو اندرٕ ساروی کھۄتہٕ زیادٕ تِہُنٛد سخاوتُک اہتمام اوس آسان ییٚتھۍ رمضان المبارکس اندر، یِتھ پٲٹھۍ زن حدیث مبارکو سۭتۍ ثٲبت چھُ گژھان۔ بیٛاکھ وجہ چھُ رمضان المبارکُک، یُس زن شہر الانفاق فی سبیل اللہ آسنُک، سُہ چھُ یہِ کہِ یتھ رٮ۪تس اندر چھِ پرٛٮ۪تھ کُنہِ عبادتٕچ مٔزوٗرۍ رۄب سٕنٛدِ فضل و کرمہٕ سۭتۍ ہُران۔ یِہوٚے وجہ چھُ کہِ یتھ رٮ۪تس اندر خرٕچ کرُن چھُ انشاءاللہ اللہ تعالیٰ ہس نِش باقین رٮ۪تن مقابلہٕ زیادٕ افضل تہٕ محبوب۔ تہٕ اوے کِنٮ۪تھ چھِ أسۍ پننٮ۪ن اسلافن ہٕنٛدِس طریقہ کارس اندر تہِ وٕچھان تہٕ یتھ زمانس اندر تہِ دیندارن ہٕنٛدِس طریقہ کارس اندر وٕچھان کہِ تِم چھِ ؤریس اندر ساروی کھۄتہٕ زیادٕ سخاوتُک اہتمام کران رمضان المبارکس اندر۔ رمضان المبارکس اندر یِم زن انسان صدقات و خیرات دِوان چھُ یا عموٗمی پٲٹھۍ یِم تہِ سُہ صدقات دِوان چھُ، یِمن سارنٕے ہُنٛد سردار چھُ زکوٰۃ، یتھ ونوے أسۍ الزکوٰۃ سیدۃ الصدقات، کہِ زکوٰۃ چھِ تمام صدقاتن ہٕنٛز سردار۔ تَمِکۍ وجوہات چھِ یِم زن أکِس انسانس واضح چھِ گژھان، ییٚلہِ سُہ زکوٰۃٕچ فرضیت بیٚیہِ تَمیُک تاکید چھُ قرآن و سنتس اندر زانان۔ یہِ چھُ اکھ، یِتھ پٲٹھۍ روزٕ چھِ فرض، نماز چھِ فرض، یِتھے پٲٹھۍ چھِ زکوٰۃ تہِ فرض۔ بیٚیہِ چھُ یِتھ پٲٹھۍ روزٕ، نماز دینِ اسلامٕکۍ رُکنِ رکیٖن چھِ، تِتھے پٲٹھۍ چھِ زکوٰۃ تہِ رُکنِ رکیٖن۔ اس لیے یتھ رٮ۪تس اندر چھِ اہلِ خیرن ہٕنٛدِ خٲطرٕ رۄبہٕ سٕنٛدِ رحمت و مغفرتٕچ حصوٗلٕچ اکھ بٔڑ بارٕ وتھ آسان کہِ تِم چھِ پنُن پان زیادٕ کھۄتہٕ زیادٕ پیش کران سخاوتس اندر۔ امہِ پتہٕ چھِ تِم پنُن یہِ ٹوٹھ مال رۄبہٕ سٕنٛزِ وتہِ اندر خرٕچ کران، ساروی کھۄتہٕ سرِ فہرست زکوٰۃ کِس صوٗرتس اندر۔ زکوٰۃ کٮ۪ن مصارفن ہٕنٛز ییٚلہِ أسۍ کتھ کران چھِ، چھُ اللہ تعالیٰ ہن سورۃ التوبس منٛز آیت نمبر 60 اندر واضح کوٚرمُت۔ اتھ آیت شریفہ کِس تناظرس اندر چھِ أسۍ سارنٕے مسلمانن امانتاً یہِ عرض کران کہِ تِم دِیِن پننٮ۪ن مالن ہٕنٛز زکوٰۃ۔ امہِ پتہٕ وٕچھن تِم، اگر تِمن پنٕنۍ قرابت دار آسن، یِم زن پنٕنۍ تِمن نزدیٖک آسن، انگ ٲشناو آسن، تِمن دِیِن زکوٰۃ، تتھ فرمووُکھ رسول اکرم صلی اللہ علیہ وسلمو دۄگنہٕ ثواب، فرمووُکھ صدقۃ وصلہ۔ یعنی یہِ چھُ صدقہٕ تہِ، یعنی زکوٰۃُک تہِ میلہِ اتھ مٔزوٗرۍ، اتھ میلہِ اتھ سۭتۍ سۭتۍ رشتہٕ چہِ پیروی ہٕنٛز، صلہ رحمی ہٕنٛز مٔزوٗرۍ۔ مگر وۄنۍ ییٚلہِ أسۍ امہِ علاوٕ کتھ چھِ کران، چونکہ سورۃ التوبس منٛز آو زکوٰۃ کٮ۪ن ٲٹھن مدن ہٕنٛز کتھ کرنہٕ، امہِ پتہٕ چھُ اتھ اندر اکھ مدہ یِوان، یتھ قرآن کریمن تعبیر دِژ وفی سبیل اللہ، یعنی رب سٕنٛزِ، اللہ تعالیٰ سٕنٛزِ وتہِ اندر، یتھ أسۍ ونان چھِ اعلاء کلمۃ اللہ خٲطرٕ۔ ییٚلہِ أسۍ اعلاء کلمۃ اللہٕچ کتھ چھِ کران، أسۍ چھِ وٕچھان یتھ پننہِ یتھ ریاستس اندر چھُ اسہِ اللہ تعالیٰ ہن اکھ بوٚڑ بارٕ اکھ پلیٹ فارم اکھ عطا کوٚرمُت جمعیت اہل الحدیث کہِ ناوٕ سۭتۍ، ییٚمِچ سانیو اسلافو بُنیاد چھِ ترٲومٕژ، یُس وۄنۍ تقریباً 100 ؤریو پٮ۪ٹھ یتھ وادی اندر اعلاء کلمۃ اللہٕچ کٲم چھِ کران، توحید خالص کہِ ترویج و اشاعتٕچ، بیٚیہِ سنت صحیحہ کہِ ترویج و اشاعتٕچ کٲم چھِ کران۔ اگر أسۍ قرآن کریمس نظر تراوو، اللہ تعالیٰ چھُ سورۃ الفرقانس اندر فرمان، فلا تطع الکافرین، کافرن ہُنٛد مہ مٲنِو۔ کتھ منٛز؟ یعنی یہِ کینٛژھا تِم تۄہہِ تُہنٛدِس دیٖنس خلاف ونان چھِ۔ وجاہدہم بہ جہادا کبیرا، امہِ سۭتۍ کٔرِو تِمن سۭتۍ بوٚڑ جہاد۔ علامہ قرطبی رحمۃ اللہ علیہ چھِ احکام القرآنس اندر انان، ترجمان القرآن حبر الامہ سیدنا عبداللہ بن عباس رضی اللہ تعالیٰ عنہما ہُنٛد فرماوُن۔ فرماوان، کمہِ سۭتۍ چھُ یہِ جہاد کرُن؟ فرماوان، بالقرآن، یعنی قرآن کریم سۭتۍ۔ ییٚلہِ قرآن کریم سۭتۍ انہِ گٹو نِشن روشنی کُن لوٗکھ کڑٕنۍ اللہ تعالیٰ ہن جہاد دیُت قرار بمطابق تفسیر ابن عباس رضی اللہ تعالیٰ عنہ۔ مےٚ چھُنہٕ باسان امہِ پتہٕ کیٛاہ گژھِ کٲنٛسہِ انسانس یہِ اشکال آسُن کہِ یہِ اعلاء کلمۃ اللہ چھُ علم صحیحٕچ ترویج و اشاعت۔ یہِ چھُ اتھ اندر اکھ بوٚڑ بارٕ اکھ شِک اکھ، اکھ بٔڑ بارٕ ذمہ دٲری اکھ۔ یُتُے یوت نہٕ کینٛہہ، اگر أسۍ احادیث مبارکن نظر ترٛاوو، کیٛاہ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم؟ زن حدیث مبارک صحیح چھُ۔ فرماوان اتھ حدیث مبارکس اندر، من خرج فی طلب العلم فهو فی سبیل اللہ حتی یرجع۔ یُس علم کہِ تلاش خٲطرٕ درٛاو، سُہ چھُ اللہ تعالیٰ سٕنٛزِ وتہِ اندر، سبیل اللہس اندر، یوٚت تامتھ کہِ سُہ واپس یی۔ یہِ حدیث مبارک تہِ چھُ اسہِ واضح کران کہِ علمُک ہیٚچھُن تہٕ ہیٚچھناوُن چھُ سبیل اللہ۔ یہِ چھُ اعلاء کلمۃ اللہ، یعنی اللہ تعالیٰ سٕنٛدِ کلمٕچ سربلندی ہٕنٛز محنت و مشقت۔ بلکہ بیٚکِس حدیث مبارکس منٛز فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من جاء مسجدنا هذا، یُس سانہِ یتھ مسجدِ آو، یعنی مسجد نبویس، سۄ چھِ بطور خاص، مگر بطور عام چھِ تِم سارے جایہِ ییٚتہِ نسن کیٛاہ کٲم آسہِ، لیتعلم خیرا او یعلمہ الناس، کہِ سُہ ہیٚچھِ خیر یا ہیٚچھناوِ بیٚین، کان کالمجاہد فی سبیل اللہ، سُہ چھُ اللہ تعالیٰ سٕنٛزِ وتہِ اندر جہاد کرن وٲلۍ سٕنٛدِس قدر و منزلتس پٮ۪ٹھ۔ یہِ آیت کریمہ تہِ چھِ اسہِ یِہے کتھ وٮ۪ژھناوان کہِ دین اسلامٕچ علم صحیح یۄس یہِ محنت چھےٚ دین اسلام کہِ سربلندی خٲطرٕ، یہِ چھِ برابر تِتھے پٲٹھۍ یِتھ پٲٹھۍ جہاد فی سبیل اللہ۔ امہِ پتہٕ فرماو سیدنا ابو درداء رضی اللہ تعالیٰ عنہ، معروف جلیل القدر الصحابی رضی اللہ عنہ و ارضا۔ تِم کیٛاہ فرماو؟ فرماو، من رأى أن الغدو والرواح إلى العلم ليس بجهاد فقد نقص عقله ورأيه۔ فرمان، یُس انسان سمجھان چھُ کہِ صبحنس تہٕ شامنس علم خٲطرٕ سفر کرُن چھُنہٕ جہاد، فرمان، تٔمۍ سٕنٛز عقل چھےٚ کم، تٔمۍ سٕنٛز راے، تٔمۍ سُنٛد فہم، تٔمۍ سُنٛد سونچ چھُ ناقص۔ تٔمِس چھِ پننہِ عقلہِ، تٔمِس چھِ پننہِ زن راے، تٔمۍ سٕنٛز سونچ، سُہ چھُ ادھوٗرا، انکمپلیٹ، سُہ چھُنہٕ وُنہِ پایہِ کمالس ووتمُت پننِس سونچس اندر۔ امہِ پتہٕ چھِ أسۍ مسلسل وٕچھان یہِ سانٮ۪ن اسلافن ہُنٛد، علامہ ابن تیمیہ رحمۃ اللہ علیہ فرماوان مجموع الفتاواس اندر، فرمان، الراد على أهل البدع مجاهد۔ فرمان، بدعتن پٮ۪ٹھ، اہل بدعتن پٮ۪ٹھ رد کرن وول، یہِ چھُ مجاہد، یہِ چھُ جہاد کرن وول۔ اس لیے دین اسلام کہِ سربلندی خٲطرٕ شرکس مقابلہٕ توحیدُک بول بالا کرُن، بدعاتن مقابلہٕ سنتُک بول بالا کرُن، امہِ پتہٕ من گھڑت تہٕ فرسودٕ دلیلن مقابل علمِ صحیحُک بیٚیہِ ریسرچ کٔرِتھ، کہوچہِ کھٲلِتھ دیٖنٕچ کتھ کرٕنۍ، یہِ چھُ قرآنِ کریٖم مُطابق تہِ، حدیث مبارک مُطابقن تہِ، تہٕ بیٚیہِ اسلافن ہٕنٛدِ فرموداتو مُطابقن تہِ رۄب سٕنٛزِ وتہِ اندر یہِ محنت مشقت، اعلاء کلمۃ اللہ۔ جمعیت اہل الحدیث کہِ کامہِ پٮ۪ٹھ ییٚلہِ أسۍ کتھ چھِ کران، أسۍ چھِ وٕنکیٚنس وٕچھان، الحمدللہ، یہِ جماعت چھنہٕ خیرٲتی کامٮ۪ن اندر پتھ کینٛہہ۔ اتھ نِشن چھِ تِم مرکزس نِشن تہِ تِم پروگرام، یِم خیرٲتی کامٮ۪ن ہٕنٛدۍ چھِ، یِم زن اتھ علاقٲیی یوٗنٹس، علاقٲیی اکایہِ چھِ، چاہے تِم تحصیل ٲسۍتن، چاہے تِم ڈسٹرکٹ ٲسۍتن، چاہے تِم حلقہٕ جات ٲسۍتن، چاہے تِم یوٗنٹس ٲسۍتن، اکثر و بیشتر پرٛٮ۪تھ جایہِ چھِ بیت المال کھڑا، الحمدللہ، یِم زن کٲم چھِ کران، خیرٲتی کامہِ۔ مرکز تہِ چھُ پنٕنۍ کٲم کران۔ ییٚمہِ ساتہٕ کانٛہہ تہِ آفت آیہِ، اگر أسۍ پٔتمٮ۪نٕے کینٛژن ؤرین وٕچھو، پرٛٮ۪تھ ساتہٕ ٲس جمعیت اہل حدیث اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ برونٛٹھ برونٛٹھ یِمن آفتن تہٕ مُصیبتن وِزِ۔ اگر أسۍ یاد کرو، یُس زن 2005ُک غالباً زلزلٕچ کتھ کرو، تمہِ ساتہٕ تہِ ٲس جمعیت اہل حدیث برونٛٹھ برونٛٹھ۔ أسۍ کرو 2014 کہِ سٔہلابٕچ کتھ، تمہِ ساتہٕ تہِ کٔر جمعیت اہل حدیثن سٮ۪ٹھاہ خیرٲتی کٲم۔ أسۍ کرو وٕنکیٚنس یُس زن کووِڈ-19ٕچ یۄس زن آفت چھےٚ، وٕنکیٚنس تہِ چھِ جمعیت اہل حدیث پنٕنۍ خیرٲتی کٲم برونٛٹھ برونٛٹھ، یہِ حظ پنُن پان، امِکۍ افراد، یِم زن بیٚیہِ بُزرگ افراد چھِ، یِم چھِ جوان تہِ چھِ تِمن سۭتۍ شانہٕ بشانہٕ، مگر مےٚ چھُ زیادٕ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ فخر یِمن پننٮ۪ن بُزرگن پٮ۪ٹھ۔ ییٚتنَس جوان تہِ چھِ بعضے پتھ ہٮ۪وان، مگر یِم بُزرگ چھِ برونٛٹھ برونٛٹھ آسان۔ امہِ پتہٕ چھِ تِم یِم خیرٲتی کامہِ، یِم فلٲحی کامہِ کران، واتان مُختٔلِف مسکیٖنن تہٕ محتاجن نِش۔ گوٚو، یہِ خیرٲتی کامٮ۪ن ہُنٛد چھُ پننہِ جایہِ اکھ پروگرام اکھ، یُس زن چلان چھُ، الحمدللہ۔ اتھ سۭتۍ سۭتۍ چھِ ہسپتالن ہُنٛد، وٕنکیٚنس چھِ اسہِ نِش بٔڑۍ بارٕ ترٛےٚ ہسپتال، یِم زن درِ دست چھِ۔ یِہُنٛد مطلب چھُنہٕ کاروبار کٔرِتھ رۄپے پونٛسہٕ زینٕنۍ۔ اگر تہِ آسہِ ہا، تیٚلہِ یِم اتھ سۭتۍ افراد وابستہٕ چھِ، تِم وۄتھان گژھان پننہِ جایہِ، انفرٲدی طور ترٛاوہن کانٛہہ ہاسپٹل، أتی دپان، یہِ چھُ بوٚڑ بارٕ بزنس، أسۍ کرو، أسۍ بنو اتھ اندر کالہٕ پٮ۪ٹھ صُبحنس تام کرور پتی۔ مگر مطلب چھُ یتھ جماعتس خٲطرٕ اکہِ طرفہٕ اثاثہٕ تہِ، یُس زن اعلاء کلمت اللہس خٲطرٕ اکھ بکار چھُ لگان۔ دوٚیِم یہِ کہِ انسٲنیتٕچ خدمت، خیر الناس من ینفع الناس، نو پرافٹ نو لاس چھُ تۄہہِ بوزٲنی، الحمدللہ، یِہوٚے روش اختیار کٔرِتھ برونٛٹھ پکنٕچ کوٗشش کران۔ مطلب کیٛاہ؟ مطلب انسانیتٕچ خدمت تہٕ بیٚیہِ أتھۍ سۭتۍ دینِ صحیحٕچ ترویج و اشاعت۔ اتھ سۭتۍ سۭتۍ چھُو تُہۍ مزید وٕچھان، TMU diagnostic سینٹرٕچ کتھ کران چھِ أسۍ، یہِ تہِ چھُ وٕنکیٚنس یتھ سٹیجس پٮ۪ٹھ اکھ بوٚڑ بارٕ فٲیدٕ۔ مگر أسۍ اگر بذاتِ خود یونیورسٹی ہٕنٛز کتھ کرو، یہِ چھُ یتھ جماعتس اکھ بوٚڑ بارٕ خواب، یتھ الحمدللہ مےٚ وٕچھ، یِہوٚے میون مشاہدٕ چھُ کہِ یۄس تہِ کانٛہہ قیادت، یُس مےٚ تھوڑا پٔتمٮ۪ن تقریباً 50 ؤرین ہُنٛد مشاہدٕ چھُ، یۄس تہِ کانٛہہ قیادت یِوان چھِ، سۄ چھِ پننہِ پننہِ آیہِ کوٗشش کران اتھ پروجیکٹس، اتھ منصوبس برونٛٹھ پکناونٕچ۔ امہِ پتہٕ وۄنۍ چھُ آسان بعض چیٖز تِم، یِم نہٕ انسان سٕنٛدِس دستِ اختیارس اندر چھِ آسان، تتہِ نسن پزِ اسہِ العذر عند کرام الناس مقبول، کہِ رٕتٮ۪ن لوٗکن ہٕنٛز اکھ نِشٲنی چھِ کہِ تِم چھِ عذر بیٚیہِ سُنٛد قبوٗل کران۔ اس لیے یِم پروگرام چھِ جاری و ساری۔ اتھ سۭتۍ سۭتۍ مگر یُس زن میانہِ خٲطرٕ بذاتی طور ییٚلہِ بہٕ کتھ کران چھُس، یِم خٲرٲتی کامہِ گٔیہِ پننہِ جایہِ۔ یِم خٲرٲتی کامہِ چھِ مزید لوٗکھ تہِ کران۔ بلکہِ بعضے ما آسہِ کانٛہہ انسان، سُہ آسہِ دپان، نہ حض، امہِ کھۄتہٕ تہِ چھِ کانٛہہ جماعت مےٚ یۄس امہِ کھۄتہٕ زیادٕ خٲرٲتی کٲم چھِ کران۔ ٹھیٖک چھُ، مےٚ مون یہِ۔ مگر میون اکھ بوٚڑ بارٕ مسلہٕ چھُ ییٚتہِ نَس۔ مےٚ ؤنۍتو تُہۍ، تُہۍ وٕچھِو وٕنکیٚنَس، بہٕ دِمہٕ اوترٕچی اکھ مثال تۄہہِ۔ ییٚلہِ ییٚتہِ وادی اندر یہِ آفتُک، کورونا وائرسُک یُس مسلہٕ گوٚو، امہِ پتہٕ وٕچھِو تُہۍ، واریاہو لوٗکو کوٚر اتھ پٮ۪ٹھ مختلف طریٖقو، مختلف اندازو تہٕ انمانو اظہار۔ اور الحمدللہ، أسۍ وٕچھو پنٕنۍ جماعت، أسۍ وٕچھو اَمِکۍ قائدین، أسۍ وٕچھوکھ اَمِکۍ علماء کرام، أسۍ وٕچھوکھ اَمِکۍ یِم زَن اساتذہ چھِ، مشایخ یِم چھِ، مفتیان کرام یِم زَن اَسہِ چھِ۔ اَمہِ پتہٕ وٕچھو تُہۍ أسۍ تِہُنٛد سٹینڈ۔ یَتھ سٹینڈس اکھ گوٚو نہ صرف یہِ کہِ پتہٕ یِمو زَن کالہٕ مخالفت کٔر، تِموٕے کوٚر صُبحنس تائید، بلکہِ غیرو کٔرۍ اَتھ پٮ۪ٹھ تعریف۔ غیرن سۭتۍ تہِ یۄس تہِ مےٚ کانٛہہ انٹریکشن گٔے، تِمو ساروِیو دوٚپ، دوٚپُکھ، یہِ گوٚو دیٖنٕچ صحیح تصویٖر پیش کرٕنۍ۔ یہِ گٔے دیٖنِ حقٕچ یۄس زن اَمِچ فلیکسِبِلِٹی چھِ، کہِ یہِ کِتھ پٲٹھۍ چھِ، بیٚیہِ یۄس اَمِچ کمپیٹِبِلِٹی چھِ، یہِ کِتھ پٲٹھۍ چھُ پرٛٮ۪تھ کُنہِ حالاتن موافق، اَتھ اندر کِتھ پٲٹھۍ چھِ سہوٗلیت تہٕ نرمی۔ المیہ چھُ یہِ کہِ واریاہ لوٗکھ ؤتھۍ۔ اَمہِ پتہٕ کوٚر تِمو دیٖنِ اسلامُک، یُس زن اَتھ موقعس پٮ۪ٹھ چھُ، بہٕ کرٕ یِہوٚے عرض کہِ یُس زن صحیح امیج یِتھِس موقعس پٮ۪ٹھ ہاوٕنۍ ٲس، تَتھ امیجہِ پٮ۪ٹھ کوٚر تِمو حملہٕ۔ کُنہِ ساتہٕ عداوتس منٛز، اَتہِ نَسَن چھُ فلٲنۍ قائد، اَتہِ نَسَن چھُ فلٲنۍ زعیٖم، اَتہِ نَس چھُ فلٲنۍ زیُٹھ، نعوذ باللہ، مےٚ چھَنہٕ تٔمِس سۭتۍ برابری۔ اَمہِ پتہٕ مختلف عنادن اندر کہِ بہٕ کیٛاہ مانہٕ، یہِ چھےٚ تنگ نظری، أسۍ چھِنہٕ یِم فتوا مانان۔ مگر الحمدللہ، مےٚ وُچھ بالخصوص دیٖنہٕ کِس معاملس منٛز چھُس بہٕ کتھ کران، یِم زن سٲنۍ یِم علماء کرام چھِ، کہِ مےٚ لٔبۍ الحمدللہ یِمن اللہ تعالیٰ ہن دیُتمُت توفیق، راہِ حقٕچ دِژمٕژ یِمن اللہ تعالیٰ ہن پٲرِزان۔ اَمہِ پتہٕ یۄس یِم اَسہِ رہنمٲیی کران، سۄ آسان انشاءاللہ من و عن موافق تہٕ مطابق صحیح کتاب و سنت کٮ۪ن تعلیٖماتن۔ اَمہِ پتہٕ وٕچھِو تُہۍ، اَتہِ نَسَن تہِ توٚر مےٚ فِکرِ کہِ یہِ جماعت کیٛاہ چھِ کران۔ بعض لوٗکھ چھِ سونٛچان، یہِ جماعت، بہٕ دَپَکھ کہِ اوترٕ کِس مُصیٖبتَس پٮ۪ٹھ، باقٕے خیرٲتی کامہِ تھٲیِو تُہۍ پَتھر، کہِ دیٖنِ اسلام چھُ صحیح اندازٕ پیش کرُن۔ تُہۍ وٕچھِو، پوٗرٕ مُلکَس اندر گوٚو اکھ مسلہٕ، اَمہِ پتہٕ آو مُسلمانَن پٮ۪ٹھ، یَتھ أسۍ وَنان چھِ، تِم آیہِ ہدف بناونہٕ۔ مگر یِتھِس موقعس پٮ۪ٹھ ٲس ضروٗرت، اَسہِ پَزِ ہمیشہِ پننہِ بیبہِ تہِ مُشُک ہیوٚن کہِ أسۍ تہِ ما چھِ بسا اوقات دیٖنِ اسلامٕچ غلط فہمی اندر غلط یہِ حض یہِ امیج پیش کران۔ نتیٖجہٕ چھُ نیران تَمیُک، پتہٕ چھُ اکھ چھُ أسۍ نۄقصان تہِ تَمیُک بھُگتان، بیٚیہِ چھُ بیٚین تہِ دیٖنِ اسلام کِس عظمتس پٮ۪ٹھ، اَتھ محاذس پٮ۪ٹھ چھِ یہِ جمعیت لڑان۔ یہِ دیٖن گوٚژھ محفوٗظ روزُن یِمو خرافاتو نِش، یِمو بدعاتو نِش۔ اس لیے یُس اکھ انسان یس یہِ سمجھ آو کہِ شرک کۄس لعنت چھِ تہٕ توحید کۄس رحمت چھِ، تس چھُ لازم پتہٕ کٔرِن سُہ اینالِسِس پننہِ جایہِ یتھ وادی اندر، یتھ اندر چھِ واریاہ دیٖنٕچ خدمت تہِ کران، مگر سُے سمجھٲیِن مےٚ، انفرٲدی طور سمجھٲیِن مےٚ، بحیثیت طالب علم چھُسس بہٕ حاضر۔ دٔپِن کہِ فلٲنۍ جماعت حض چھِ چانہِ جماعت کھۄتہٕ زیادٕ توحیٖدس خدمت کران۔ سۄ حض چھِ زیادٕ شرکس قلع قمع کران۔ سۄ حض چھِ زیادٕ حق تھاوان کہِ تتھ گژھِ پلزنہٕ یُن۔ یِتھے پٲٹھۍ ییٚلہِ سُنتن ہٕنٛز کتھ وۄتھان چھِ، دٔپِن فلٲنۍ جماعت حض چھےٚ زیادٕ چانہِ جماعت کھۄتہٕ یۄس سُنتِ صحیح چھُس بہٕ کتھ کران۔ اکھ گوٚو سُنت کِس ناوس پٮ۪ٹھ واریاہ کینٛہہ دٔلیٖلہٕ وننہِ، حکایات ونٕنۍ، خواب ونٕنۍ، موضوعات تہٕ من گھڑت غٲر معتبر رٮ۪وایت پکناونہِ، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ تگان۔ بیٛاکھ گوٚو صحیح حدیث مبارکس پٮ۪ٹھ۔ بہٕ دِمہٕ مثال اکھ، شور ووٚتھ کہِ ہے اذان دِیِو، صُبحنس ہسا آسہِ آفت ٹلیمٕژ۔ یہِ ٲسۍ ییٚمہِ جماعتٕکۍ علماء، الحمدللہ، یِمو زن ببانگِ دُہل کوٚر اعلان، یِم چھِ غٲر معتبر روایات، یِمن پٮ۪ٹھ نہ پزِ اَسہِ کرٕنۍ عمل نہ اعتبار۔ شور ووٚتھ کہِ تارُک ہسا نیرِ تہٕ اَمہِ پتہٕ ہسا گژھِ آفت ٹلہِ، یِہوٚے چھِ اَمِچ علامت۔ یہِ ٲس یہِ جماعت، ییٚمہِ کیو علماء دوٚپ، یِم چھِ غٲر معتبر روایت، یِم چھِ غلط تشریحات، یِمن چیٖزن مہ کٔرِو اعتبار۔ شور ووٚتھ کہِ مسجد، ہے مسجد کِتھ پٲٹھۍ یِن بنٛد کرنہٕ؟ مگر یہِ ٲس یِہوٚے جماعت، ییٚمۍ دوٚپ، رسول اکرم صلی اللہ علیہ وسلمو ییٚلہِ اجازت دیُت، الا صلوا فی رحالکم، کُس اکھ دپہِ تتھ برونٛٹھ کنہِ، نسا بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار؟ اس لیے اگر یُس انسان یہِ سمجھان چھُ کہِ یہِ جماعت چھِ واقعی من گھڑت دیٖنن، یُس زن فیبریکیٹڈ دیٖنن مقابل، چھِ یہِ رسول اکرم صلی اللہ علیہ وسلم نِشن ثابت صحیح دیٖنٕچ عکاسی کران۔ امہِ پتہٕ یس یہِ سمجھ آو، تٔمِس چھُ لازم گژھان یتھ جماعتس ولزِ سُہ۔ کمہِ خٲطرٕ؟ اعلاء کلمت اللہ خٲطرٕ بالخصوص۔ نتہٕ اگر سُہ سمجھان چھُ کہِ غریٖبس گژھِ واتُن، مسکیٖنس گژھِ واتُن، تٔمِس گژھِ واتُن، یہِ چھُ اَسہِ حق۔ یہِ جماعت چھِ یہِ تہِ پران انفاق فی سبیل اللہ۔ تیُتُے یوت نہٕ کینٛہہ، یہِ جماعت چھِ یہِ تہِ پران کہِ اکھ گوٚو مُسلمانس یہِ بکار، رشتہٕ دارس یہِ بکار، بیٛاکھ گوٚو انسانس یہِ بکار، بیٛاکھ گوٚو حیوانس یہِ بکار۔ یی چھِ یہِ جماعت پران تمام انسانن۔ وما ارسلناک الا رحمۃ للعالمین۔ امہِ پتہٕ حتیٰ کہِ حیوانن تامتھ یہِ بکار، یی چھِ یہِ جماعت پران۔ اس لیے مگر اتھ سۭتۍ اگر اکھ انسان دپہِ، نہ، توحیدُک چھُ سہلٕے، نعوذ باللہ، کھٔسِن تتھ شرک پیٹھ، پرواے چھُنہٕ کینٛہہ۔ سنتُک تہِ چھُ سہلٕے، گٔژھِن بدعاتن ہُنٛد زور دور دورہ، پرواے چھُنہٕ کینٛہہ۔ اگر یہِ تٔمۍ سُنٛد سونچ چھُ، تیٚلہِ چھُ میانہِ سونچہِ مطابق تٔمۍ سُنٛد یہِ سونچ ماتمس لایق۔ جمعیت اہل حدیث چھنہٕ اسہِ ونان پرٛٮ۪تھ دۄہ تُہۍ دِیِو اسہِ مٲلی معاونت۔ تِم چھِنہٕ اسہِ پرٛٮ۪تھ رٮ۪تہٕ اسہِ نِش طلب کران، ییٚلہِ کہِ زن بہٕ چھُس التماس تِمن کران کہِ میکانزم اکھ گوٚژھ اسہِ بنُن، یتھ پتہٕ أسۍ رٮ۪تہٕ پتہٕ رٮ۪تہٕ آسہو تعاوُن اتھ جماعتس دِوان، کم یا زیادٕ، یۄس یہِ سکت آسہِ۔ یہِ جماعت چھِ اسہِ ؤریس یلہٕ تراوان، صرف چھِ اسہِ رمضان المبارکس منٛز اسہِ نِش طلب کران، سُہ تہِ نہٕ کران سٲری خیرات، دپان زکوٰۃ۔ زکوٰۃ اندرٕ تہِ اکھ مخصوٗص پرسنٹیج علاقٲیی ضروٗرتن خٲطرٕ، اگر اکھ انسان، اکھ یوٗنٹ، اکھ حلقہٕ یژھِ۔ امہِ پتہٕ ییٚلہِ یہِ نِوان یہِ پونٛسہٕ، یہِ نہٕ تھاوان ڈمپ، امہِ پتہٕ چھِ اتھ کرٕنۍ بناوٕنۍ بٔڑۍ بٔڑۍ خزانہٕ۔ نہ، امہِ پتہٕ کران ییٚتھۍ کٔشیٖرِ اندر یہِ استعمال مسکیٖنن، محتاجن پٮ۪ٹھ، مُسلمانن کیو بعض دفعہ بیٚیہِ ضروٗرت غیر مسلمن، غیر مسلمن خٲطرٕ تہِ انسانیتٕچ خدمت کران۔ تِکیازِ سون دیٖن چھُنہٕ اَسہِ صرف واز پرُن ہیٚچھناوان، سون دیٖن چھُ اَسہِ خدمت تہِ ہیٚچھناوان۔ اس لیے بہٕ چھُس التماس کران، یِم سٲری چیٖز نظرِ تل تھٲوِتھ، وۄنۍ ییٚلہِ یہِ چھُ، اَسہِ پزِ، ییٚلہِ أسۍ یہِ زکوٰۃ یتھ موقعس پٮ۪ٹھ کتھ چھِ کران، یہِ چھُ ٹوٗ اِن وَن۔ اَکہِ طرفہٕ چھُ اَسہِ زکوٰۃ اکھ فریضہٕ، یہِ چھُ دیُنُے دیُن۔ اگر نہٕ دِمو، تَمہِ قباحت تہِ چھِ اَسہِ بوزمَژٕ قرآن و سُنتَس اندر کیٛاہ حال آسہِ مانعیٖنِ زکوٰۃن ہُنٛد۔ دوٚیمہِ طرفہٕ چھُ مسلہٕ ییٚتٮ۪تھ چھُ، یِتھ پٲٹھۍ رِشتَس متعلق فرمووُکھ صدقۃ و صلہ، تِتھَے پٲٹھۍ چھُ یَتھ جماعتَس خٲطرٕ ییٚلہِ أسۍ زکوٰۃ دِمو، اَتھ چھُ دۄگنہٕ ثواب۔ کانٛہہ اِنسان دَپہِ، کِتھ پٲٹھۍ؟ ژٕ کَتھ حظ بُنیادَس پٮ۪ٹھ وَنان؟ بہٕ دَپَس، نمبر 1، ژےٚ گوٚوُے زکوٰۃُک فریضہٕ ادا۔ نمبر 2، ژےٚ کوٚرُتھ اعلاء کلمۃ اللہس اندر، توحید و سنت کِس ترویج و اشاعتس اندر کوٚرُتھ ژےٚ پنُن کردار ادا۔ کیٛاہ ژےٚ دِیی نا تتھ پٮ۪ٹھ اللہ تعالیٰ موٚزوٗرۍ؟ امہِ پتہٕ چھِ أسۍ وٕچھان یہِ جماعت، ییٚمہِ چہِ مسجدٕ چھِ اَسہِ برونٛٹھ کنٮ۪تھ، یِم زن الحمدللہ توحید و سنتٕکۍ مرکز چھِ، ییٚمِکۍ علماء چھِ اَسہِ برونٛٹھ کنٮ۪تھ راسخین، یِم زن سٲنۍ ڈوٚکھ چھِ۔ أسۍ چھِ وٕنکیٚنس وٕچھان سٲنۍ اساتذہ کرام، امہِ پتہٕ تِم وٕچھان، تِم چھِ سانہِ خٲطرٕ واقعی اکھ اُمید اکھ آسان، اَسہِ تہِ چھِ شان کہِ یِم علماء۔ مگر یِم علماء، یہِ چھُ پوٚز، مگر یِم کٔرۍ یِم جماعتن اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ پٲدٕ۔ تُہۍ وٕچھِو الکلیۃ السلفیہ، امہِ پتہٕ وٕچھِو اَمِکۍ فارغین، امہِ پتہٕ وٕچھِو الکلیۃ السلفیہ للبنات۔ کینٛہہ ؤری برونٛٹھ اوس، اَسہِ اوس نہٕ کٔشیٖرِ منٛز کانٛہہ معلمہ یۄس بٔچِیَن یا خواتیٖنن کرِ ہا وضوٗوٕچ رہنمٲیی، غسلٕچ رہنمٲیی۔ مگر الحمدللہ وٕنکیٚس چھِ أسۍ اتھ بارس منٛز فارغ البال۔ أسۍ چھِ ہٮ۪کان ؤنِتھ کہِ أسۍ سوزون بٔچی، أسۍ سوزون معلمہ، أسۍ سوزون فلٲنۍ ہمشیر، سُہ ہیٚکہِ کُنہِ تہِ موضوٗعس پٮ۪ٹھ تتہِ نَس رہنمٲیی کٔرِتھ۔ اس لیے یِم سٲری چیٖز ییٚلہِ اَسہِ پٮ۪ٹھ مَٹہِ چھِ گژھان، چوٗنٛکہِ بہٕ چھُس یژھان مۄختصر کرُن، اَسہِ پَزِ پننٮ۪ن زکوٰتن ہُنٛد اہتمام کرُن، ادائیگی ہُنٛد یتھ جماعتس کُن۔ امہِ پتہٕ اگر کٲنٛسہِ انسانن زکوٰۃ دِژ، تمہِ پتہٕ تہِ پزِ تٔمِس لول برُن، تِکیازِ یِتھ پٲٹھۍ سُہ رۄبس نِش بے شُمار چھُ یژھان، یورٕ تہِ گوٚژھ سُہ زکوٰۃ علاوٕ تہِ اہتمام کرُن۔ اگر کٲنٛسہِ زکوٰۃ فرض چھنہٕ گژھان، سُہ تہِ گوٚژھ پننہِ مالہٕ اندر کم کاسہٕ۔ سانیو اسلافو چھُ یتھ وادی اندر سانیو دٮ۪دٕ صٲبو توٚملہٕ مۄچھِ پرٛٮ۪تھ دۄہ اکھ اکھ مۄٹھ جمع کٔرمٕژ۔ امہِ پتہٕ یتھ جماعتس آبیٲری کٔرمٕژ۔ یتھ زمانس منٛز چھِ أسۍ یوٗت ناز و نعمتن اندر پلان، مگر امہِ پتہٕ تہِ چھِ أسۍ یتھ جماعتس نِش بخل کران، بیٚیہِ چھِ دپان أسۍ چھِ توحید و سنتٕکۍ بٔڑۍ علم بردار۔ یہِ چھُ تضاد، ییٚمہِ تضادٕ منٛز پزِ اسہِ نیرُن۔ امہِ پتہٕ کم اگر کٲنٛسہِ آسہِ، اتھ اندر چھنہٕ کٕہٕنۍ تہِ قباحت، اگر سُہ کم تہِ پیش کرِ۔ حدیث مبارکس اندر آو شق تمرة، کھٔزرُک نصف حصہٕ۔ کُس اکھ انسان چھُ آز یُس دپہِ، بہٕ حض ہٮ۪کہٕ نہٕ کھٔزرُک نصف حصہٕ تہِ دِتھٕے؟ سُہ دٔپِن مےٚ، بہٕ کرٕ تٔمۍ سٕنٛدِ طرفہٕ ادا۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے خیرس اندر برکت۔ اس لیے امہِ پتہٕ اگر نہٕ أسۍ ہٮ۪کو یہِ تہِ کٔرِتھ، اسہِ پزِ بیٚین ترغیب دِنۍ، تِمن دعوت دِنۍ، ؤلِو یتھ خیرِ چہِ کامہِ اندر کٔرِو سبقت۔ وۄنۍ اگر أسۍ ہٮ۪کو نہٕ یہِ تہِ کٔرِتھ، تیٚلہِ گژھِ أسۍ کم از کم تُلٕنۍ پنٕنۍ اتھٕ، أتی کرٕنۍ رب العالمین سٕنٛدِس دربارس اندر دعا کہ ربا، یِمن شخصن، یِمن مقبول فردن ژےٚ یہِ توفیق دِتُتھ یتھ جماعتس خدمت کرٕنۍ، کِتھ پٲٹھۍ؟ پننٮ۪ن جان اتھس پٮ۪ٹھ رٔٹِتھ۔ مےٚ چھُ ہنا واقفیت تِمن مشکلاتن ہٕنٛز، یِم زن وقتاً فوقتاً سانٮ۪ن زعمان یہِ جماعت پکناونس اندر برونٛہہ یا سامنہٕ چھُ پٮ۪وان کرُن۔ اس لیے پنُن زُو اتھن کٮ۪تھ تُلِتھ یِم زن ییٚمہِ جماعتٕچ آبیٲری کران چھِ، وۄنۍ اگر نہٕ أسۍ کِہیٖنۍ تہِ ہٮ۪کو تِہنٛدِ خٲطرٕ کٔرِتھ، کم از کم کرو دعا۔ دعا کرو یِہوٚے، رۄبا، تِہنٛدۍ حسنات کر قبوٗل، بیٚیہِ کر رۄبا تِہنٛدیو سیئاتن تہٕ لغزشن نِش درگُزر۔ بیٚیہِ یہِ کینٛژھا تِم خیر کران چھِ، رۄبا، تمیُک بدلہٕ دِکھ دۄن جہانن اندر۔ تِہنٛدٮ۪ن اہل و عیالن تہٕ مال و متاعن تہِ کر پنٕنۍ حفاظت، تِہنٛدٮ۪ن جانن، تِہنٛدٮ۪ن ایٖمانن تہِ کر پنٕنۍ حفاظت۔ بیٚیہِ دِ اسہِ تہِ امہِ رٕتہِ مِشنُک حصہٕ بننُک توفیق۔ اسہِ سارنٕے کر اتھ مِشنس خٲطرٕ بناو اسہِ مِشن بردار تہٕ خدمت گار۔ بیٚیہِ کر اسہِ سارنٕے ہُنٛد یہِ رُت پرُن، بوزُن، سمجھُن، عملاوُن، پھٔہلاوُن قبوٗل۔ وصلى الله وسلم وبارك على عبده ونبينا محمد وعلى آله وصحابته أجمعين.